یہِ آیہِ اورٕ واپس۔ تتہِ چھُ مۄنڈن عیٖز ہُنٛد یہِ عرفہٕ باسان کرٛہُن کھوہ۔ تتہِ چھِ اڈٕ کٔلۍ بچہِ ژھانڈان ٹوٹھ پنُن عیش دۄہ۔ تتہِ چھُ تیُتھ بٲطِل نظامہ، چھُنہٕ بنان تتہِ پوٚز ونُن۔ تتہِ چھُ تس کیُتھ پھاسہِ کوٗٹاہ، ژھانڈِ یُس تتہِ حق پنُن۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کۄس عیٖد مناوو؟ یہِ عیٖد پزِ اسہِ سادگی سان مناوٕنۍ۔ کۭژاہ ماجہِ چھِ تِم، یِم جوان نیٚچوٮ۪ن چھِ انتظارس یِم قٲد خانن منٛز چھِ۔ کۭتیاہ یتیٖم بچہِ چھِ تِم، یِم پننٮ۪ن مالٮ۪ن چھِ ژھانڈان، تہٕ کۭژاہ ماجہِ چھِ تِم، یِم پننٮ۪ن معصوٗم کورٮ۪ن چھِ ژھانڈان۔ حال حالٕے آیہِ أمِس معصوٗم بچی سۭتۍ عصمت ریزی کرنہٕ۔ اللہ تعالیٰ کٔرِن أمِس قٲتلس نیست نابوٗد۔ کۭتٮ۪ن ہٕنٛدۍ دِل رنجنٲے أمۍ۔ عیٖد ٲس وٕنکٮ۪س، پرٛٮ۪تھ کانٛہہ مناوِ ہا پننہِ حسابہٕ عیٖد، مگر دِل چھُ واریاہ زیادٕ غمگیٖن۔ لہذا یہِ عیٖد پزِ سادگی سان گُزارٕنۍ، کیازِ یہِ ٲس پوٗرٕ وطنہِ عزیٖز، یہِ سٲنۍ معصوٗم کوٗر۔ یہِ آیہِ اورٕ واپس، دوٚپُن، ناے، کٔٹ نَے چھَم زِندٕ کینٛہہ، سۄ آیہِ مٲرٕکھ۔ مےٚ دوٚپ، ژےٚ کِتھ پٲٹھۍ نَنے ییٖتسٕے کالس؟ دوٚپُن، ژٕ نَے ٲس نہٕ 4 مِنٹن تہِ اور دران کینٛہہ۔ مان ژٕ، دۄیہِ لٹہِ چھِ أمِس یہِ ژٔجمٕژ۔ ونن والٮ۪ن ہُنٛد ونُن۔ آ، 9 بجہِ چھِ أمۍ یہِ مورمُت۔ دۄیہِ لٹہِ چھِ أمِس یہِ ژٔجمٕژ۔ أمِس اوس خوٗن یپٲرۍ، بیٚیہِ ٲسۍ أمِس نم تٲرمٕتۍ پتہٕ۔ مےٚ چھےٚ زامٕژ کورِ بٔچی، یہِ ٲس یِوان، مان ژٕ، ییٚمہِ دۄہ آتھوار آسہِ ہا، تَمہِ دۄہ یی یہِ دۄہَس ترٛیٚیہِ لٹہِ تہِ، ژورِ لٹہِ تہِ۔ اَمہِ وِزِ تہِ آیہِ سُلے سون، تہٕ مےٚ چھِ صُبحن اَنٕنۍ پَلو، صُبحن چھِ سنڈے۔ أسۍ چھِ دَپان، أمِس یہِ أنِون، أمِس دِمو سارے مارکس منٛز دِموس پھٲسۍ۔ مےٚ چھےٚ زامٕژ کورِ بٔچی، یہِ ٲس یِوان، مان ژٕ، ییٚمہِ دۄہ آتھوار آسہِ ہا، تَمہِ دۄہ یی یہِ دۄہَس ترٛیٚیہِ لٹہِ تہِ، ژورِ لٹہِ تہِ۔ اَمہِ وِزِ تہِ آیہِ سُلے سون، دوٚپُن کہِ مےٚ چھِ صُبحن اَنٕنۍ پَلو، صُبحن چھِ سنڈے، مےٚ چھِ صُبحن اَنٕنۍ پَلو۔ موج آیَس سون، بہٕ ٲسٕس جیٚوِ، مےٚ اُلٹی آمٕژ تھوڑا، بہٕ ٲسٕس ایڈمِٹ۔ پَتہٕ آیَس بہٕ، أنِس بہٕ اورٕ، پَتہٕ آیہِ مےٚ أمۍ سٕنٛز موج خبرِ، دوٚپُن، "شکیٖلہ آنٹی، گٔیہِ فرق کینٛہہ؟" مےٚ دوٚپُس، "اۭں، فرقٕے چھَم، وَلَے اَژِ أتی کَتہِ؟" دوٚپُن، "نہ، بیٚیہِ پٔہرِ کھنٛڈ یِمَے بہٕ۔" مےٚ گٔیے أہنُو درسگاہ۔ درسگاہ ییٚلہِ یہِ درٛایہِ، یہِ چھےٚ درٛامٕژ 4:30 بجے درسگاہ۔ 4:30 درٛایہِ یہِ درسگاہ، أسۍ أتھۍ سۭتۍ آیہِ شام تام چھُنہٕ پَے وَے کُنے کینٛہہ۔ آسہِ ہا بِچٲر گٔمٕژ درسگاہ، پَے چھَنہٕ ییٖتِس کالَس کٲنٛسے۔ شام بانگہِ چھُ مےٚ کَرُن اِنجَکشَن، درٛایَس کَمپوڈرَس نِش۔ یہِ وٕچھ مےٚ وَدان، أہٕنٛز موج۔ مےٚ دوٚپُس، "ژٕ کیٛازِ وَدان؟" دوٚپُن، "یِم لاپَتہ، یِم لاپَتہ۔" دوٚپمَس، "نہ، آسہِ ہا ییٚتی اورٕ یورٕ کُنہِ جایہِ، ژٕ مَے بامبَر، ژٕ مَے بامبَر، ژٕ مَے وَد۔" دوٚپُن، "نہ۔" تانۍ آو أمِس ییٚتی، سُہ چھُ اَسہِ لٔڑکہٕ اَکھ، ہمساے لٔڑکہٕ اَکھ۔ تٔمِس دوٚپ مےٚ، أسۍ چھِ دَپان أمِس گژھ تہٕ سۭتۍ اَتیُک دیٖدی ہوٚتام۔ یِم گٔے تہٕ أتھۍ سۭتۍ کوٚر یِمو یہِ اعلانہٕ۔ یہِ آیہِ اورٕ واپس، دوٚپُن، "ناے، کٔٹ نَے چھَنہٕ زِندٕ کینٛہہ، سۄ آیہِ مٲرٕکھ۔" مےٚ دوٚپ، "ژےٚ کِتھ پٲٹھۍ نَنے ییٖتسٕے کالس؟" دوٚپُن، "ژٕ نَے ٲس نہٕ 4 مِنٹن تہِ اور دران کینٛہہ۔ أمۍ کیٛاہ چھےٚ یہِ، مان ژٕ، دۄیہِ لٹہِ چھےٚ أمِس یہِ ژٔجمٕژ۔ ونن والٮ۪ن ہُنٛد ونُن۔ آ، 9 بجہِ چھےٚ أمۍ یہِ مورمُت۔ دۄیہِ لٹہِ چھےٚ أمِس یہِ ژٔجمٕژ۔ أمِس اوس خوٗن یپٲرۍ، بیٚیہِ ٲسۍ أمِس نم تٲرمٕتۍ پتہٕ، زٕل ٲسنس وٲلمٕتۍ، قمیٖض اوس لاریومُت، بیٚیہِ ٲسنس پٔتۍ کِنۍ پتہٕ شانن وانن تہِ زٕل وٲلمٕتۍ۔ پٔتۍ کِنۍ ٲسنس پتہٕ شانن تہِ وٲلمٕتۍ زٕل۔ پتہٕ اوس أمِس پُلیٖسن ووٚنمُت، "ژےٚ کیٛازِ چھی اَتھن تہِ داغ، بیٚیہِ چھی پٔتۍ کِنۍ تہِ؟" دوٚپنس، "اَسہِ چھِ گرِ تیٖر، بہٕ اوسُس یہِ قۄربان کٹھ، بہٕ اوسُس تِمے رچھان تہٕ تِموٕے پن ون انان تِمن تہٕ تَمے سۭتۍ گوٚو مےٚ یہِ، مگر تَمہِ سۭتۍ چھُس نہٕ گوٚمُت کینٛہہ۔ أمۍ بٔچی تہِ چھےٚ کٔرمٕژ جبروٗت بِچارِ پنٕنۍ کِنٮ۪تھ، مگر أمۍ چھَنہٕ یہِ یَلہٕ ترٛٲومٕژ، أمۍ چھےٚ یہِ موقعسٕے پٮ۪ٹھ مٲرمٕژ۔ أمۍ مٲر یہِ موقعسٕے پٮ۪ٹھ۔ دَپان أمِس یہِ أنِون، أمِس دِمو سارے مارکس منٛز دِموس پھٲسۍ۔ أمِس دِمو پھٲسۍ، کیٛازِکہِ بیٛاکھ ییٚیہِ نَسہٕ۔ پَرُس تہِ اوس سُہ، تٔمۍ کٔرۍ کٹرِ سۭتۍ تٔمِس پھٔلۍ پُلیٖسَن۔ سُہ تہِ کیٛاہ چھِ وَنان اَتھ، روٚٹ سُہ پُلیٖسَن، کوٚرُن بنٛد۔ دِوان چھِس جیلَس منٛز بَتہٕ، ماز چھِس دِوان، کھیلناوان چھِس، گِنٛدناوان چھِس، ہُہ چھِس کرناوان۔ یہِ گرس لوٚگُس نار، یَوٕ مۄیَس خانٛدارِنۍ تہِ۔ تٔمۍ یِتھَے پٲٹھۍ اگر أمِس یہِ آز یہِ قٲتِل رَٹنہٕ یِیہِ، أمِس یی نار دِنہٕ سارے مارکس، واریاہ کھٮ۪ن عبرت، واریاہ کھٮ۪ن عبرت۔ دَپَن نہ، أمِس کوٚرُکھ کھتیرٕ، أسۍ کرو نہٕ یِژھ غلطی وۄنۍ کینٛہہ۔ بعد اَسہِ چھےٚ یَتھ محلَس منٛز تیٖژٕ کورِ، ییٚمِس چھےٚ زٕ بٔچی، تِم تہِ چھےٚ سون یِوان۔ وۄنۍ روٗدا وار، ما روٗد وۄنۍ وار۔ بیٚیہِ اوس یہِ ہمساے، بیٚیہِ اوس یہِ یپٲری یِوان تہِ۔ یَتھ محلَس ٲس نہٕ سڑک تہِ، یَتھ اوس بنٛڈٕ وَتھ۔ یہِ چھِ اَسہِ ترٛٲومٕژ زٔمیٖندارو پَنُن وَتھ، نَمو اَسہِ۔ یِمن اورٕ، یِمن ٲس نہٕ وَتھ پَتہٕ یَپٲرۍ، اَتھ ٲس یِمن ہُپٲرۍ وَتھ۔ آ، یِمن ٲس نہٕ کٲنٛسہِ گرٕ، یِم چھِ پانٛژھ بٲے بارٕنۍ۔ أمۍ سٕنٛدۍ پِتٕر، أمۍ سُنٛد مول، یِم چھِ پانٛژھ بٲے بارٕنۍ، یِمن ٲس نہٕ وَتھ وَتھ، یِمن چھِ اَسہِ ترٛٲومٕژ یہِ PMG road یہِ وَتھ۔ راہ خۄدا ترٛٲو اَسہِ یِمن، مگر ژٕ وٕچھ راہ خۄدا ترٛاونَس کُس نتیٖجہٕ کوٚر یِمو، یِمو کُس سلوٗک کوٚر اَسہِ سۭتۍ، یِمو کِتھ پٲٹھۍ مٲر یہِ بٔچی۔ أمِس کیٛازِ آو نہٕ اِنصاف، أمِس کیٛازِ گوٚو نہٕ رحم؟ بہٕ کیٛاہ مارَن یہِ معصوٗم بَچہٕ؟ أمۍ کوٚر اَسہِ مان ژٕ تھنٲیی کٔر أمۍ یَتھ بڈگٲمۍ ڈِسٹرکَس سۭتۍ۔ سون مُطالبہٕ چھُ وٕنکیٚنَس یہِ أنِن، أمِس دِمو أسۍ منٛز مارگَس پھٲسۍ یا دِموس نار۔ اَتھ مُتعلِق تُلِو قدم، أمِس ؤنِو، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ اہن حظ، ہمسایہِ حظ، ہمسایہِ، أسۍ زانو اَصٕل پٲٹھۍ، معصوٗم کوٗر ٲس، لۄکٕٹ کوٗر ٲس یہِ۔ یہِ ٲس یہِ دٔپۍ زِ یِہوٚے دۄدٕے چٮ۪وان بِچٲر۔ مگر أمِس کوٚرُکھ درسگاہ درٛایہِ أتی اَڑٕ وَتے کوٚرُکھ یہِ کوچہِ منٛزَے غٲب۔ سَمجھی آو نہٕ، کالچَن ٲسۍ سٲری ژھانٛڈان، گاڑِ کَجہِ، یہِ کَجہِ، کُنہِ آیہِ نہٕ اَتھے۔ پَتہٕ دوٚپ اَسہِ خبر اُکُن یِکُن ما آسہِ، کُن کُن آسہِ لٔجمٕژ، کٲنٛسہِ ما آسہِ، مطلب، ییٚتھۍ سۭتۍ، فرٛٮ۪نٛڈِ سۭتۍ ما آسہِ کُن تہٕ، مگر اَتہِ درٛاو نہٕ بوٗتھ بہانہ کِہیٖنۍ نہٕ۔ صُبحَس وٲتۍ، صُبحَس گوٚو آفَس، ہسا چھُ ہوتٮ۪ن قرآن ہسا چھُ اَکہِ سایڈٕ، یِہوٚے چَپٕنۍ چھَس بیٚیہِ سایڈٕ۔ نہ کِہیٖنۍ نہٕ چھَنہٕ، اَسہِ چھِ اَڑٕ وَتے، اَڑٕ وَتے 4 بَجے چھِ یہِ گَرِ درسگاہ نیران، اَڑٕ وَتے چھَکھ یِہوٚے یہِ غٲبٕے کٔرمٕژ۔ پَتہٕ کوٚر صُبحَس مٔمی فون، دوٚپَس، اَکٮ۪ن چھے چَپٕنۍ، بیٚیَن چھے قرآن شریٖف۔ سۄ گٔے دَوان دَوان تہٕ سۄ گٔے سُے اَنہِ۔ تٔمۍ دِژ یوکُن نظر، دوٚپُن، مےٚ وٕچھ یہِ درس اَلوُنٛد اَتٮ۪ن۔ زنٛگ آس تھوڑا ہیوٚر کُن کٔرِتھ تہٕ تٔمۍ ماجہِ دِژٕس کۄم تہٕ واتنووُن گرٕ۔ پَتہٕ چھَنہٕ پَیی پَتہٕ کیٛاہ حالات سَپدے ییٚتہِ تہٕ تَوَے مُتعلِق چھِ أسۍ وَنان، اَتھ منٛز تُلِو قدم، مان ژٕ، اَتھ کٔرِو کاروٲیی۔ ییٚلہِ وٕنکیٚس أمِس ترٛاوو ڈیجَر، پَگاہ چھِ بیٚیہِ تہِ کورِ، بدل بدل کورِ چھےٚ وٕنکیٚس۔ اہن حظ، کُس؟ اہن حظ، ہمساے حظ چھُ، ییٚتی حظ چھُ ہمساے، ہمسایی چھُ۔ بیٚیہِ کیٛاہ چھُ اَسہِ وَنُن؟ بیٚیہِ چھُ اَسہِ وَنُن یی، بیٚیہِ چھُ تۄہہِ تُلِو قدم تُلوٕ اَمہِ قٕسمُک، اَتھ دِیِو کینٛہہ انجامہ بٕتھِ۔ اس شخص کو خالی جیل نہ بھیجے، اس شخص کو چوراہے پہ ایسی سزا دے، چوراہے پہ اس کو کرین پہ لٹکایا جائے، اس کو پھانسی دی جائے، تاکہ قرآن شریف اس پتھر اور چپل کے پاس اس کی ویڈیوز آئی تھی، اس کے فوٹوز آئے تھے۔ یہ بہت ہی زیادہ دکھد ہے، یہ چھُ واریاہ زیادٕ دُکھ دایک کتھ حظ۔ پہلوان پورہ بڈگامِس ماتم کینٛہہ، یہِ ماتم چھُ وٕنکیٚنس کٔشیٖرِ ہٕنٛدِس ہر أکِس گرس منٛز، کیونکہ یہِ چھُنہٕ معموٗلی کتھ کینٛہہ۔ اکھ کوٗر ٲس درٛامٕژ قرآنِ مجیٖد پرنہٕ خٲطرٕ، اور میں نے دیکھا کل کہ قرآن شریف اس پتھر اور چپل کے پاس اس کی ویڈیوز آئی تھی، اس کے فوٹوز آئے تھے۔ یہ بہت ہی زیادہ دکھد ہے، یہِ چھُ واریاہ زیادٕ دُکھ دایک کتھ حظ۔ گۄڈٕنیتھ یِم عناصر کِتھ پٲٹھۍ گٔے پٲدٕ، یہِ چھُ بڑٕ، مطلب نا، ضروٗری اکھ کوسچن اکھ۔ امہِ برونٛٹھ کیازِ ٲسۍ نہٕ یِم واقعات گژھان؟ خیالات چھِ یِم چیٖز کہِ أسۍ دوٗرے واریاہ زیادٕ دیٖنہٕ نِش۔ خاص کر یُس مٲلِس ماجہِ اکھ فرض اوس، تعلم العلم فریضة على كل مسلم و مسلمة۔ اما حدیث پاک چھُ، رسول اللہ صلی اللہ علیہ وسلم فرموو کہِ ہر کٲنٛسہِ مُسلمانس چھُ علمِ دیٖن فرض ہیٚچھُن، یِتھ پٲٹھۍ نماز فرض چھِ، یِتھ پٲٹھۍ زکوٰۃ دِنۍ فرض چھِ، یِتھ پٲٹھۍ باقٕے چیٖز۔ فرض عین چھُ علمِ دیٖن ہیٚچھُن۔ اگر علمِ دیٖن آسہِ ہیٚچھمُت، اَسہِ بَنن نہٕ ڈرگ پٕلیر کینٛہہ۔